تیُتھ حسینی مُشاعرٕ آسہِ سپدان، ییٚتنَس پرٛٮ۪تھ یِنہٕ وٲلِس مہمانَس تعظیٖم و تکریٖم میلہِ، عزت میلہِ، اور ییٚتنَس نہٕ ذِکرِ حسین علیہ الصلوۃ والتسلیم علاوٕ کانٛہہ سیاست یا دوٚیِم چیٖز پوڈیمس پٮ۪ٹھ سپدن۔ مُشاعرٕ نٮ۪بر، حسینی مجلس نٮ۪بر چھُس بہٕ یہِ بڑٕ تاسُف کران اتھ چیٖزس پٮ۪ٹھ کہِ پٔتمیو کینٛژھو دۄہو پٮ۪ٹھ یوسُک یُس موسمِ غم شروٗع سپدوُنُے، محرم الحرامُک خوٗنین ژٔنٛدٕر طلوع سپدِتھٕے آیہِ تِتھۍ انتشار ریاستی سطحس پٮ۪ٹھ، بلکہِ یِمو وٕنۍ کاڈ کوٚڑ برِ صغیٖرس منٛز چھِ تِم وٕنکیٚنس بڑٕ زورٕ شورٕ سان غلط فہمی کرٛیٹ یِوان کرنہٕ، جوانن ہٕنٛدٮ۪ن جذباتن سۭتۍ چھُ گِنٛدنہٕ یِوان۔ سیاق و سباق ورٲے چھِ ویڈیو کلپس سوشل میڈیاہس پٮ۪ٹھ ترٛاونہٕ یِوان، تہٕ ییٚمہِ کِنۍ مُسلمانن ہٕنٛدٮ۪ن جذباتن ٹھیس تہِ چھُ واتان تہٕ سیٖکھ پاتھ تہِ چھِ مُسلمان گژھان۔ أکِس مومِن سُنٛد اصوٗل چھُ کہِ بِنا تحقیٖق گژھِ نہٕ سُہ کُنہِ کتھِ پٮ۪ٹھ بھروسہٕ کرُن۔ دوٚیِم چیٖز، گژھِ سُہ صبر تہٕ بیٚیہِ عزمِ ثبات سان اتھ جواب دیُن، کیازِ صبر چھُ کربلہٕچ تعلیٖم۔ دروسِ کربلا چھُ صبر، نہ کہِ سیٖکھ پا سپدُن۔ تہٕ بہٕ کرٕ سارنٕے شعرا حضراتن گُزٲرِش کہِ وٕنۍ کینٛہہ لمحات گٔژھِتھ سپدِ باضٲبطہٕ حسینی مُشاعرٕ شروٗع۔ مےٚ دِہا کلام، پرن تِم اکھ اکھ کلام انشاءاللہ۔ اگر اَسہِ باسیٛاو مُنٲسِب، پتہٕ دوٚیمِس راوُنٛڈس منٛز بُلاووکھ کینٛہہ تِم شٲعر یِم زن مُشاعرٕچ شان بحال تھاوان چھِ، یِہُنٛد کلام زیادٕ مؤثر آسان چھُ، اثر دار آسان چھُ، اثر انداز آسان چھُ۔ تہٕ لہذا ییٚمہِ ساتہٕ گۄڈٕنٮ۪تھ تِم بُلاووکھ اکھ اکھ کلام، تہٕ مُشاعرٕچ شان تھاوَن تِم بحال، ییٚمِچ نزاکت زانَن تِم، ییٚمہِ محفِلہِ ہُنٛد، مجلِس ہُنٛد تقدس برقرار تھٲوِتھ کَرِ پرٛٮ۪تھ کانٛہہ مےٚ دِہا کلام پیش اور بیٚیہِ سُنٛد تہِ بوزِ انشاءاللہ المستعان۔ پتھ کُن یُس زن تجربہٕ اَسہِ گوٚو ترٛٮ۪ن حسینی مُشاعرن منٛز یا باقٕے حسینی مُشاعرن منٛز چھِ گژھان، ییٚمہِ ساتہٕ ناظمِ مُشاعرہ کٲنٛسہِ شٲعر سُنٛد ناو بُلاوان چھُ، سُہ چھُ زیٖٹھ تمہیٖد، تسٕنٛدۍ تِم عہدٕ، تسٕنٛدۍ تِم یُس زن پورٹفولیو تٔمۍ سُنٛد پیش کران، لیکن مجھ سے وہ ہو نہیں پاتا ہے۔ میں اس عقیدے کا آدمی ہوں کہ یہ مولا علیہ السلام کی مجلس ہے، یہاں مولا سب سے بڑے ہیں۔ اور دوٚیِم چیٖز چھُ کہِ ییٚتنَس چھِنہٕ أسۍ پورٹفولیو ہٮ۪تھ یِوان کِہیٖنۍ۔ بہٕ آسہٕ بوٚڑ لیٖڈر، میں اپنی جگہ، ییٚتَس چھُ خاکسٲری ایوارڈ میلان۔ یُس یوٗتاہ خاکسار آسہِ، تَسُنٛد چھُ تیوٗتاہ کلامہٕ قبوٗل گژھان، انشاءاللہ المستعان۔ میں اس عقیدے کا آدمی ہوں۔ نَتہٕ چھِ دوٚیمٮ۪ن مُشاعرَن، وۄنۍ چھِ نعتیہ مُشاعرَن تہِ، حسینی مُشاعرَن تہِ، سٲنۍ یِم زَن نیشنل لیولہِ ہٕنٛدۍ ادارٕ چھِ یا سٹیٹ لیولہِ ہٕنٛدۍ، UT لیولہِ ہٕنٛدۍ ادارٕ چھِ یا نجی ادارٕ چھِ، تِم چھِ وۄنۍ اَتھ تہِ صدارت، پَتہٕ مہمانِ خصوٗصی۔ مجھے یہ سب غلو لگ رہا ہے، بیکار کی باتیں لگ رہی ہیں یہ سب چیزیں۔ یَتھ محفِلہِ منٛز چھُ اَسہِ سارنٕے عقیٖدٕ یِہوٚے کہ مولا کا ذکر جہاں کیا جاتا ہے، مولا وہاں حاضر ہو جاتے ہیں اور ان سے بڑھ کر کوئی صاحب صدر بن نہیں سکتا ہے۔ یہ ہمارا عقیدہ ہے۔ اور میں ذاتی طور آپ سے یہ عرض کروں کہ آج میں بالکل بیمار تھا کل شام سے۔ حالات کے پس تناظر میں میری منصبی ذمہ داری جو تھی، ایک میٹنگ ہو رہی تھی رات کو، ڈاکٹر صاحب نے مجھے دیکھا آتے ہوئے، میں بہت بیمار تھا۔ آج 11 بجے کے آس پاس مظفر صاحب نے مجھے، اس کو کہوں گا میں، جگایا، فون کوٚرُن، تۄہہِ ما چھُ کُنہِ جایہِ گژھُن؟ مےٚ ووٚنُس، تہِ کیٛاہ مطلب گوٚو، مےٚ چھُ حسینی مُشاعرَس گژھُن۔ دوٚپُن، مےٚ دوٚپ، رُکیا اکھ ما، یِمے چھِ لفظ۔ دوٚپمَس، بادِ مُخٲلِف وٕچھِتھ چھُنہٕ مےٚ ہیوٗ سادٕ لوح اِنسان رُکان کینٛہہ، بلکہِ تٔمِس چھِ ہٮ۪مت بڑان۔ بہٕ چھُس بٮ۪مار، بہٕ کَرٕ نوٗنہٕ آبہٕ سرٛان، اَمہِ پَتہٕ کَرٕ بہٕ سفر شروٗع۔ اور پنٛنِس مُقرر ٹایمَس پٮ۪ٹھ ووتُس بہٕ۔ زٕ چیٖز مدِ نظر تھٲوِتھ، اَکھ کہِ اگر بہٕ آز گَرِ رُکییَس، غلط نظیٖر گژھِ ہے قٲیِم، غلط مسیج گژھِ ہے نٮ۪بر بڈگامہِ پٮ۪ٹھ۔ میٲنِس ناوَس سۭتۍ جوڑہن بدل بدل افراط وغیرہ تفریٖط یِم۔ دوٚیِم چیٖز۔ اور بیٛاکھ چیٖز چھُس بہٕ نیت کٔرِتھ، ارادتاً آمُت أزچہِ یَتھ حسینی محفلہِ منٛز، یَتھ منٛز ترابی صٲبُن مےٚ حُکُم اوس کہِ نہ حظ، یہِ کوٚرُتھ ژےٚ شروٗع، چٲنۍسٕے وننَس پٮ۪ٹھ کوٚر مےٚ شروٗع، تی چھُ صحیح تہِ۔ انشاءاللہ یوٚتام بہٕ زِندٕ چھُس، توٚتام آسہٕ بہٕ یَتھ منٛز شرکت کران۔ اور أزِچ شرکت چھِ بطورِ خاص کہِ گرِ دیُت نہٕ مےٚ بٔچی نیرنہٕ کِہیٖنۍ، لیکن میں نے اسے کہا، میں بیمار ہوں اور واپس میں ٹھیک ہو کے آ جاؤں گا، انشاءاللہ المستعان۔ ییٚمہِ ساتہٕ یہِ مدحیہ کلام پرنہٕ یی، تہٕ اَتہِ چھِ برکت نٲزِل گژھان، اَتہِ چھِ رحمت نٲزِل گژھان۔ اَتھ مجلس منٛز چھُ شفا یقینی۔ تہٕ یہِ چھِ شافع روزِ محشر ساقی کوثر علیہ الصلوۃ والتسلیمن سۭتۍ نسبت یتھ مجلسہِ، کیونکہ حسین کا ذکر کرنا ایمان کا ایک حصہ ہے، بلکہ ایمانٕچ شوٗب۔ بنا ذکر حسین کے نبی علیہ الصلوۃ والتسلیم کے ساتھ انسلاک کرنا، ایسا لگ رہا ہے کہ ایک لنگڑے گھوڑے پر سواری، اور کوئی یہ ضروری نہیں کہ ہم منزل تک پہنچیں گے اور ہمارا بیڑا پار ہو۔ حسین علیہ الصلوۃ والتسلیم کا ذکر نبی علیہ الصلوۃ والتسلیم کے ذکر کے ساتھ ہی ہوتا ہے۔ تہٕ لہذا چھِ آسہٕ یِم کینٛہہ گُزٲرِشہِ۔ انشاءاللہ دورانِ مشاعرٕ روزِ نہٕ حرفِ ایزاد میانہِ زیٚوِ پٮ۪ٹھ رقم کینٛہہ، بلکہِ بہٕ وَنہٕ بیٚیہِ یِہوٚے کَتھ، ییٚمِچ کٔمی اَسہِ پٔتمٮ۪ن ترٛٮ۪ن مُشٲعرَن منٛز باسے، ترٛٮ۪ن سالانہٕ حسینی مُشٲعرَن منٛز باسے۔ یہِ مُشٲعرٕ چھُ الحمدللہ، أسۍ چھِنہٕ کٲشِر پٲٹھۍ وَنان ادیبانہ اندازَس منٛز کھوٚتُس، یہِ چھُ گۄڈَے کھسان، کیونکہ یہاں پنٕنۍ علمی گُرۍ ہاونہٕ خٲطرٕ چھُنہٕ، پنُن علمی وقار ہاونہٕ خٲطرٕ چھُنہٕ اِنسان یوٚت یِوان کینٛہہ، بلکہِ یہِ چھُ سُہ فارسی شٲعر، کچھ لوگ بولتے ہیں جامی، لیکن جامی صاحب نہیں ہیں، ان سے پہلے 200-250 سال آئے ہیں، وہ نام نہیں یاد ہے اس وقت مجھے، ہو سکتا ہے دوران مشاعرہ یاد پڑے گا۔ سُہ ییٚلہِ توبچہِ محفلہِ منٛز یِوان چھُ، یہِ چھُ اَسہِ سارنٕے ہُنٛد عقیٖدٕ کہِ اللہ تعالیٰ ہَس چھِ خزانہٕ بٔرۍ بٔرۍ، تَتھ گژھِ نہٕ کٔمی۔ سُہ چھُ وَنان، چار چیز آوردہ ہم یا رب کہ در گنجِ تو نیست۔ چار چیز آوردہ ام یا رب کہ در گنجِ تو نیست، نیستی و حاجت و عذر و گناہ آوردہ ام۔ اور سٲنۍ ڈٲلۍ چھِ یِمَے ژور چیٖز ہٮ۪تھ چھِ أسۍ یَتھ محفِلہِ منٛز آز آمٕتۍ۔ انشاءاللہ گۄنہَن بَنہِ عفو، حاجت گژھن روا اور نیستی منٛز گژھِ اضافہٕ۔ اَسہِ بخشہِ مولا نرمی، عجز و انکسٲری، یَتھ پٮ۪ٹھ اَسہِ ناز آسہِ، انشاءاللہ رحمان ہمارا بیڑا پار ہو جائے گا۔ لہذا حالاتن ہُنٛد آڑ نیٖزیو نہٕ، یہِ نہٕ جذباتن منٛز کانٛہہ دوس میون ناو۔ وإذا الوحوش حشرت، وإذا البحار سجرت، وإذا النفوس زوجت، وإذا الموءودة سئلت، وإذا الموءودة سئلت، بأي ذنب قتلت، وإذا الصحف نشرت، وإذا السماء كشطت، وإذا الجحيم سعرت، وإذا الجنة أزلفت، علمت نفس ما أحضرت، فلا أقسم بالخنس الجوار الكنس، والليل إذا عسعس، والصبح إذا تنفس، إنه لقول رسول كريم، ذي قوة عند ذي العرش مكين مطاع ثم أمين. وما صاحبكم بمجنون ولقد رآه بالأفق المبين. وما هو على الغيب بضنين وما هو بقول شيطان رجيم. فأين تذهبون إن هو إلا ذكر للعالمين لمن شاء منكم أن يستقيم. وما تشاءون إلا أن يشاء الله رب العالمين. صدق الله العلي العظيم. آپ مستفید ہو رہے تھے تلاوت کلام پاک سے، جو مولوی جعفر صاحب نے یہاں پہ وہ فریضہ انجام دیا۔ حفیظ جالندھری کا ایک شعر ہے، نماز اچھی، روزہ اچھا، نماز اچھی، روزہ اچھا، زکوٰۃ اچھی، حج اچھا، مگر میں باوجود اس کے مسلمان ہو نہیں سکتا۔ نماز اچھی، روزہ اچھا، زکوٰۃ اچھی، حج اچھا، مگر میں باوجود اس کے مسلمان ہو نہیں سکتا۔ نہ جب تک کٹ مروں میں خواجۂ بطحا کی چوکھٹ پر، خدا شاہد مکمل میرا ایمان ہو نہیں سکتا۔ دُنیہٕچ پرٛٮ۪تھ کانٛہہ محفل چھِ توٚتام ناتمام، یوٚتام نہٕ ذکرِ حق پتہٕ ذکرِ نبی علیہ الصلوٰۃ والتسلیم سپدِ۔ میرا اشارہ ہے کہ ہم مستفید ہو جائیں گے انشاءاللہ نعت بحضور سرور کائنات صلی اللہ علیہ وآلہ وسلم۔ تو نعت پیش کرنے کی سعادت حاصل کرنے کے لیے میں جناب محمد حسین صاحب سے ملتمس ہوں کہ یہاں پہ تشریف لا کے نعت پیش کریں۔ معزز سامعین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سونُے مددگار محمد، محمد۔ سونُے غمخوار محمد، محمد۔ منٛز عالمن چٲنی عاشق چھِ سٲری، وندٕ ہوے زُو جان لگہٕ ہوے پٲری۔ منٛز عالمن چٲنی عاشق چھِ سٲری، وندٕ ہوے زُو جان لگہٕ ہوے پٲری۔ لولہٕ گۄفتارس بے انکسٲری، اتھ غم گُسٲری، اتھ تاجدٲری۔ سونُے دگدار محمد، محمد۔ سونُے غمخوار محمد، محمد۔ سونُے مددگار۔ محمد، محمد، سونُے غمخوار۔ محمد، محمد۔ کٲشِرِ ہٮ۪نہٕ آے منٛزٕ گِردِ آبس، خوٗن رنٛگِم چمن ہر جا بجا بس۔ ہُران گُل تہٕ سُمبُل زردی گُلابس، کٔرِتو اَتھٕ روٚٹ یَتھ اضطرابس۔ تُرابی دِل فگار، محمد، محمد، سونُے مددگار۔ محمد، محمد، سونُے مددگار۔ محمد، محمد، سونُے غمخوار۔ محمد، محمد۔ بر شان محمد و آل محمد بآواز بلند صلوات۔ سرور کائنات علیہ الصلوۃ والتسلیم ٲسۍ پیش کران محمد حسین صٲب۔ چونکہ اسہِ اوس مدحُک تہِ انتظام کوٚرمُت، لیکن مداح خان سپٕدۍ نہٕ وقتس پٮ۪ٹھ حٲضِر کِہیٖنۍ۔ تہٕ وۄنۍ سۄ ذِمہٕ وٲری نِباونہٕ خٲطرٕ مولا علی علیہ السلامن ہٕنٛدِس شانس منٛز کٔمِس تام نامعلوم شٲعر سُنٛد اکھ ژٕ مصرعہٕ۔ ایمان ہے علی، ایمان ہے علی، امانت علی کی ہے۔ ایمان ہے علی سے امانت علی کی ہے۔ کعبہ خدا کا گھر ہے تو حرمت علی کی ہے۔ وقت نزع میں، قبر میں، یوم حساب تک۔ ایمان ہے علی سے امانت علی کی ہے، کعبہ خدا کا گھر ہے تو حرمت علی کی ہے۔ وقت نزع میں، قبر میں، یوم حساب تک، ہر ایک کو ہر جگہ ہے ضرورت علی کی ہے۔ امہِ مدحیہ کلام پتہٕ کرٕ بہٕ گُزٲرِش میزبانِ مشاعرہ بشیر ترابی صٲبس، تِم انن تشریف تہٕ فارملی کرن مہمانن ہُنٛد استقبال پیش۔ أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله الطيبين الطاهرين المعصومين المظلومين. السلام عليكم ورحمة الله وبركاته. قال رسول الله صلى الله عليه وآله وسلم: من لا يشكر الناس لا يشكر الله. یُس نہٕ، حدیث مبارک چھُ، یُس نہٕ لُکن ہُنٛد شُکُر کرِ، سُہ کرِ نہٕ پروردگار سُنٛد شُکُر تہِ کِہیٖنۍ۔ لہذا چھُس بہٕ پننہِ طرفہٕ تمام شعراء کرام حضرات، سامعین حضراتن ہُنٛد وَسہِ وٲنجہِ خیر مقدم تہٕ شُکریہ کران، خاص کر یِم ییٚمہِ مجلس ہٕنٛدۍ بانی چھِ، ڈاکٹر حلیم صٲب تہٕ ڈاکٹر واحد رضا صٲب، یِم چھِ اَمِکۍ بانی تہٕ یِہُنٛد چھُ مخصوٗصاً یِہُنٛد شُکریہ۔ تہٕ تۄہہِ اوٚنوٕ یور امام عالی مقام سٕنٛدِ لولہٕ میٲنِس غریٖب خانس پٮ۪ٹھ تشریٖف، تہٕ مےٚ چھِ اَمہِ سۭتۍ سٮ۪ٹھاہ خوشی۔ تہٕ انشاءاللہ چھِو تُہۍ زانان کہِ یہِ چھُ ژوٗرِم حسینی مشاعرٕ ییٚتٮ۪تھ۔ یِتھ پٲٹھۍ اَمہِ برٛونٛہہ کُن یہِ، اَمہِ پٔتۍ یِم اَمہِ پَتہٕ گٔے تِم مشاعرٕ، انشاءاللہ تِم روٗدۍ بڑٕ کامیاب تہٕ شاندار تہِ۔ تہٕ ییٚمہِ یوکُن یِم مُشٲعرٕ آسن، انشاءاللہ تُہنٛدِ تعاونہٕ سۭتۍ تِم تہِ روزن کامیاب تہٕ شاندار۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ پرٕ گۄڈٕ تِمن شعراء کرامن ہٕنٛدۍ اسماء گرامی، یِم یور بنفس نفیس حٲضِر سپدیمٕتۍ چھِ۔ تِمو علاوٕ تہِ ٲسۍ کینٛہہ، تِم چھِنہٕ آمٕتۍ کِہیٖنۍ، اور اَمہِ سۭتۍ لَگہِ یہِ تہِ پَتہ کٲنٛسہِ ہُنٛد ناو ما چھُ پیوٚمُت، سُہ کَرو اِنٹر۔ ڈاکٹر ارشاد حسین صٲب، ڈاکٹر ظہوٗر حسینی صٲب، ڈاکٹر واحد رضا صٲب، نثار بڈگامی صٲب، تِم چھِنہٕ آمٕتۍ کینٛہہ، نذیٖر جوش صٲب، مظفر حسین صٲب، جاوید بڈگامی صٲب، حاجی غلام رسول پردیسی، غلام نبی پروانہ صٲب، غلام محمد نوشاد صٲب، سید ادریس صفوی صٲب چھِنہٕ مےٚ نظرِ گژھان شاید کینٛہہ، سید طاہر موسوی صٲب، سید طاہر صفوی صٲب، یوسف سلیم صٲب، سید اسداللہ صٲب تہِ چھِنہٕ آمٕتۍ کِہیٖنۍ۔ جناب غلام حسین حق نواز صٲب تہِ ہیٚکہِ نہٕ یِتھ۔ محمد ابراہیم سُمبلی صٲب، سید منیب موسوی صٲب، سید برہان موسوی صٲب، ذیشان جے پوری صٲب، شوکت شہباز صٲب، اختر منصور صٲب، ارشاد ماگامی صٲب، بشیر ترابی صٲب، ماسٹر غلام حسین علیم صٲب، صارم اقبال تہٕ بہٕ ناچیز غلام نبی حلیم۔ پریم ناتھ شاد صٲبن اوٚن وُنۍ دورانِ مُشٲعرٕ برونٛہِم یۄس زن کاروٲیی ٲس چلان، اتھ دوران اوٚن یِمو تشریٖف۔ تہٕ چوٗنٛکہِ ڈیلِبریٹ اٹیمپٹ کرے مےٚ، یِہُنٛد ناو ہیٚژاو نہٕ مےٚ کینٛہہ، بہٕ اوسُس یژھان یِہُنٛد ناو ہنا برونٛہہ پہن ہیوٚن، یِمن اکھ وارم welcome کرُن، چوٗنٛکہِ عقیٖدتٕچ چھِ محفل انشاءاللہ۔ تہٕ خیر، یہِ گوٚو تُہُنٛد یاداوری، یعنی مطلب گوٚو أسۍ سٲری چھِ ییٚتھۍ انشاءاللہ۔ اَمے حرارتہٕ سان چلہِ یہِ مُشٲعرٕ تہِ برونٛٹھ کُن۔ تہٕ بہٕ چھُس میزبانِ مُشٲعرہ سٕنٛدِ طرفہٕ تہِ تہٕ پننہِ طرفہٕ تہِ۔ اہن حظ۔ تہٕ أتھۍ دوران اوٚن میٲنۍ دوست سید قاسم صفی صٲبن تہِ تشریٖف۔ نیٚچوِ سٕنٛدِس یِنَس پٮ۪ٹھ ترٛایے مےٚ غٲر حٲضری، لیکن ییٚلہِ بابہٕ پانَے آو تہٕ یہِ نِبایہِ دۄنوَے ذِمہٕ دٲری حظ انشاءاللہ۔ یِمن دۄنوٕنۍ چھُ واریاہن استقبال خۄش آوے تہٕ یِہُنٛد تہٕ تۄہہِ سارنٕے ہُنٛد رُت کانٛچھان أسۍ انشاءاللہ۔ مُشٲعرٕچ کاروٲیی کرو شروٗع۔ بہٕ کرٕ ادبن تہٕ احترامن تۄہہِ سارنٕے گُزٲرِش کہِ یَتھ منٛز تھاوو نہٕ أسۍ یہِ اکھ سُہ حفظِ مراتبُک کٕہٕنۍ تہِ خیال، بلکہ ایک ہی صف میں کھڑے ہوئے محمود و ایاز، نہ کوئی بندہ رہا نہ کوئی بندہ نواز۔ اَوٕ کِنۍ کرٕ بہٕ منٛزٕ نوآموز شٲعرس گُزٲرِش تہٕ منٛزٕ بہلہِ پایہِ شٲعرس، تاکہِ بیلنس روزِ انشاءاللہ تہٕ مُشٲعرُک یُس توازن روزِ، سُہ روزِ برقرار۔ تہٕ اَوٕ کِنۍ ییٚمہِ رٕژِ شعرٕ مجلِس ہُنٛد دَس تُلنہٕ خٲطرٕ کرٕ بہٕ پننِس دیرینہٕ دوست ڈاکٹر ارشاد حسین صٲبس التماس، تِمن تشریٖف تہٕ کرن مدحیہ کلام پیش۔ چھُ دارالقرار حضرت شیخ نور الدین ولی علیہ الرحمن ہُنٛد۔ ناانصٲفی گژھِ اگر نہٕ تِہُنٛد نذرانہ عقیدت بحضوٗرِ امام عالی مقام و اہلِ بیت اطہار علیہم السلام پیش کرنہٕ یی۔ کوٗر دو رسولِ خدایس زایے۔ کوٗر دو رسولِ خدایس زایے، سۄے کوٗر زٮ۪نہٕ آیہِ عالمس شوٗب۔ کوٗر دو رسولِ خدایس زایے، سۄے کوٗر زٮ۪نہٕ آیہِ عالمس شوٗب۔ ناو تس حضرت فاطم آیے۔ ناو تس حضرت فاطم آیے، وندہس زُو جان تی چھُم لوٗب۔ سۄے کوٗر شاہس باگٕنۍ آیے۔ سۄے کوٗر شاہس باگٕنۍ آیے، تٔسۍ کورِ زایے زٕے آبِ روٗب۔ سۄے کوٗر قیامس نُتھنہِ کرایے۔ سۄے کوٗر قیامس نُتھنہِ کرایے، سۄے کوٗر نَے آسہِ گژھِ نبدوٗب۔ محمد ابراہیم سُمبلی صٲبس چھُس بہٕ التماس کران، تِم انن تشریٖف تہٕ کرن ہدیہ گُزٲری بدربارِ امام عالی مقام علیہ السلام۔ محمد ابراہیم سُمبلی صٲب۔ ٹھیٖک چھا پکان؟ معزز حاضرین، السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ۔ اکھ زٕ مصرٕ گۄڈٕ، پتہٕ پرٕ بہٕ نظم۔ ارشاد، ارشاد۔ مےٚ چھُ لیوٗکھمُت لٔجمٕژ آسٮ۪س۔ لٔجمٕژ آسٮ۪س، تَوَے چھُ ژھاران ترٛیش۔ لٔجمٕژ آسٮ۪س۔ لٔجمٕژ آسٮ۪س۔ تَوَے چھُ ژھاران ترٛیش۔ تَوَے چھُ ژھاران ترٛیش۔ ہوٚچھمٕژ زٮ۪و چھَس، تَوَے چھُ ژھاران ترٛیش۔ ہاے ہاے۔ تہٕ وۄنۍ پَرٕ بہٕ اَکہِ نوحہٕ کینٛہہ مِصرٕ۔ ارشاد۔ زینب چھےٚ وَن ترٛاوان، اَلَو دِوان باسا، اَلَو دِوان باسا۔ زینب چھےٚ وَن ترٛاوان، اَلَو دِوان باسا، اَلَو دِوان باسا۔ ییٚلہِ خۭمہٕ اوس سُہ نیران، اَلَو دِوان باسا۔ تہٕ شعر چھُ جناب، تنہا حسین روٗدُے، تنہا حسین روٗدُے، اصغر تٔمِس تہِ موٗدُے۔ تنہا حسین روٗدُے، اصغر تٔمِس تہِ موٗدُے، اصغر تٔمِس تہِ موٗدُے۔ یِتھِ وقت چھا سۄ روشان، یِتھِ وقت چھا سۄ روشان، اَلَو دِوان باسا، اَلَو دِوان باسا۔ پامال تس بدن چھُم، پامال تس بدن چھُم، کتھ جایہِ چھُم سُہ قاسم، کتھ جایہِ چھُم سُہ قاسم، رنگ رنگ چھُ تاپھ چھاوان، رنگ رنگ چھُ تاپھ چھاوان، اَلَو دِوان باسا، اَلَو دِوان باسا۔ تہٕ شعر چھُ جناب۔ ارشاد۔ نیرُن چھُ شام صفرت، نیرُن چھُ شام سفرس، واہ۔ پھیٖرِتھ یہِ توٚژ واپس، پھیٖرِتھ یہِ توٚژ واپس، بیٚنہِ بوے سایہِ آسان، بیٚنہِ بوے سایہِ آسان، آلو دِوان باسا، ییٚلہِ اوس خۭمہٕ نیران۔ تہٕ شعر چھُ جناب لیوٗکھمُت۔ ارشاد۔ دردِ جگر بہٕ وَنہٕ ہَے۔ دردِ جگر بہٕ وَنہٕ ہَے، أنٛدرِم بہٕ حال باوَے۔ واہ۔ أنٛدرِم بہٕ حال باوَے۔ تہٕ رَسہٕ رَسہٕ بہٕ چھَس وُسوران۔ رَسہٕ رَسہٕ بہٕ چھَس وُسوران۔ آلو دِوان باسا، آلو دِوان باسا۔ ارشاد چھُ جناب۔ ارشاد۔ اَسہِ چھُنہٕ بکار آبٕے۔ ہاے، اَسہِ چھُنہٕ بکار آبٕے۔ اَسہِ چھُنہٕ بکار آبٕے۔ آہا۔ چچہِ باب چھُے نہٕ تابٕے۔ چچہِ باب چھُنہٕ وۄنۍ تابٕے، وُنہِ چھے سکیٖنہٕ پرٛاران، وُنہِ چھے سکیٖنہٕ پرٛاران۔ آلاو دِوان باسا، آلو دِوان باسا، بابس کمر چھُ پھُٹمُت، چشمن چھُ گاش تھوٚکمُت، چشمن چھُ گاش تھوٚکمُت، مرنہٕ سِلا چھُ شیران۔ آلاو دِوان باسا، آلاو دِوان باسا۔ باقٕے جزاک اللہ۔ جزاک اللہ۔ جزاک اللہ۔ شکریہ سُمبلی صٲب۔ اللہ سے کرے دور تو تعلیم بھی فتنہ، املاک بھی، اولاد بھی، جاگیر بھی فتنہ، ناحق کے لیے اٹھے تو شمشیر بھی فتنہ، شمشیر ہی کیا، نعرۂ تکبیر بھی فتنہ۔ میں سید منیب موسوی صاحب سے ملتمس ہوں کہ پوڈیم پہ آ کے ہدیہ گزاری کریں۔ سید منیب موسوی صاحب۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ۔ نوحٕکۍ کینٛہہ شعر چھِ۔ مطلع چھُ، بے بسی ہُنٛد کیُتھ یہِ عالم زینبس۔ بے بسی ہُنٛد۔ نہ، بے بسی ہُنٛد کیُتھ یہِ عالم زینبس، خانہٕ ما سرِ رچھ برہم زینبس۔ بے بسی ہُنٛد کیُتھ یہِ عالم زینبس، خانہٕ ما سرِ رچھ برہم زینبس۔ از بیابانس اندر ڈولان بے سر۔ از بیابانس اندر ڈولان بے سر۔ راتھ تام یِم ٲسۍ باہم زینبس۔ از بیابانس اندر ڈولان بے سر۔ راتھ تام یِم ٲسۍ باہم زینبس۔ زینبس، واہ۔ اوشُرٕکہِ دۄہ چھپہِ یِمو دیُت زُو پنُن۔ اوشُرُک دۄہ۔ اوشُرٕکہِ دۄہ چھپہِ یِمو دیُت زُو پنُن۔ کتہِ مشن تِم بٲژ تادم زینبس۔ کتہِ مشن تِم بٲژ تادم زینبس۔ شعر چھُ، سۭتۍ پکنس کربلا پٮ۪ٹھ شام تام۔ سۭتۍ پکنس۔ سۭتۍ پکنس کربلا پٮ۪ٹھ شام تام۔ کانٛہہ نہٕ یاور، کانٛہہ نہٕ ہمدم زینبس۔ زینبس۔ ہاے ہاے۔ سۭتۍ پکنس، سۭتۍ پکنس کربلا پٮ۪ٹھ شام تام۔ کانٛہہ نہٕ یاور، کانٛہہ نہٕ ہمدم زینبس۔ ہاے۔ شعر چھُ بطور خاص۔ کِتھٕ یِیَس تر وُٹھ پنٕنۍ کرنس سہم۔ کِتھٕ یِیَس تر وُٹھ پنٕنۍ کرنس سہم۔ ٲسِتن برونٛہہ کنہِ وۄنۍ زمزم زینبس۔ بیٚیہِ پٔرِو، بیٚیہِ پٔرِو۔ بیٚیہِ پٔرِو۔ کِتھٕ یِیَس تر وُٹھ پنٕنۍ کرنس سہم۔ ٲسِتن برونٛہہ کنہِ وۄنۍ زمزم زینبس۔ آ۔ ٲخری شعر چھُ۔ ارشاد۔ شٲدۍ چھا مُمکِن شہیٖدن پتہٕ تٔمِس؟ آہا۔ شٲدۍ چھا مُمکِن شہیٖدن پتہٕ تٔمِس؟ راتھ دۄہ بس چشمہٕ پُرنم زینبس۔ کیا بات ہے، بیٚیہِ۔ شٲدۍ چھا مُمکِن شہیٖدن پتہٕ تٔمِس؟ آہ۔ راتھ دۄہ بس چشمہٕ پُرنم زینبس۔ آہ۔ بے بسی ہُنٛد کیُتھ یہِ عالم زینبس۔ کیا بات۔ خانہٕ ما سرِ رچھ برہم زینبس۔ کیا بات ہے۔ جزاک اللہ۔ جزاک اللہ۔ سید منیب موسوی صاحب کا بہت ہی شکریہ، فکر انگیز اور درد انگیز کلام آپ نے پیش کیا۔ تو یہ کلام سننے کے بعد اپنی لکھی ہوئی رباعی نہیں کہیں گے، ژٕ مصرے ونوس کٲشِر پٲٹھۍ أسۍ۔ پنٕنۍ شُرۍ پانہٕ دفناوٕنۍ چھِ مُشکِل۔ پنٕنۍ شُرۍ پانہٕ دفناوٕنۍ چھِ مُشکِل۔ پنٕنۍ شُرۍ پانہٕ دفناوٕنۍ چھِ مُشکِل، ژُپاسے تیٖر ویتراوٕنۍ چھِ مُشکِل۔ ژۄپاسے خوٗنہٕ سٔرۍ ییٚتہِ آسہِ سورُے، قدم تَتہِ برونٛٹھ پَکناوٕنۍ چھِ مُشکِل۔ بہٕ کَرٕ گُزٲرِش سید برہان موسوی صٲبَس، تِم اَنَن تشریٖف تہٕ کَرَن ہدیہ گُزٲری بدربار امام عالی مقام علیہ السلام۔ سید برہان موسوی صٲب۔ یادٕے پٮ۪وان پَتہٕ یِم پَنٕنۍ شعر نہٕ پٮ۪وان یادٕے۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پننہِ سُہ مصرع کھسان گۄڈٕ۔ اَکہِ نظمہِ منٛز کینٛہہ مصرع۔ بسم اللہ الرحمن الرحیم۔ افضل مُجٲہِد فی سبیلٕکۍ، افضل مُجٲہِد فی سبیلٕکۍ ریگہٕ سارس منٛز سۄمن۔ از ترٛوٲہِم زوٗن پرٛزلان، دیٖدار ییٚمہِ کے دِل پھۄلن۔ دیُت اِذن ییٚلہِ آفتابن، تیٚلہِ چھِ پرٛزلان زوٗنہِ ہن۔ دیُت اِذن ییٚلہِ آفتابن، پرٛزلان تیٚلہِ چھے زوٗنہِ ہن۔ از چھُ عاشوٗرا صُبح گوٚو، زاگہِ کم سِن لشکرن۔ ماہتابسٕے ہیوٗ روے چھُ کٔمۍ سُنٛد؟ ماہتابسٕے ہیوٗ روے چھُ کٔمۍ سُنٛد؟ کُس یہِ عکسے شاہ حسن؟ بابہٕ سُنٛد سُنت چھُ پالُن پر رجز تشنے دہن۔ بابہٕ سُنٛد سُنت چھُ پالُن پر رجز تشنے دہن۔ اے دِلے قاسم مہ بامبر، اے دِلے قاسم مہ بامبر، پال وصیت ول کفن۔ اے دِلے قاسم مہ بامبر، پال وصیت ول کفن۔ یُس مےٚ زانان سُے مےٚ زانہِ، یُس مےٚ زانان سُے مےٚ زانہِ، یُس نہٕ زانان تھاو کن۔ زُو بدن بٕے مصطفیٰ سُنٛد، چھُس بہٕ ابنِ شاہ حسن۔ واہ، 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 کیا بات، کیا بات۔ میون شاہ چچہِ بابہٕ میونُے، مظلوٗم از منٛز ظٲلمن، رحمتن کامٕنۍ گژھٕنۍ تۄہہِ۔ رحمتن کامٕنۍ گژھٕنۍ تۄہہِ، میٲنۍ لعنت ظٲلمن۔ خوٗن چھُس بٕے مرتضیٰ سُنٛد، چھُس بہٕ قاسم بن حسن۔ حُکمے علی رٲچھ کران گوٚو ماہ جبیں شمشیر زن۔ نٲقص گوٚمُت کھوٗژِتھ چھُ لشکر، یُتھ وِگاہ کوٚر قٲسمن۔ بابہٕ سٕنٛز وصیت بجا أنۍ، تقسیٖم کوٚر یُتھ قٲسمن۔ حق تہٕ بٲطل از جُدا کوٚر شاہ حسن سٕنٛدۍ فرزندن۔ تہٕ اردو نوحہ منٛز کینٛہہ مصرٕ۔ ارشاد۔ جیسے شکوہ کیا تھا حضرت نے ماں سے، جیسے شکوہ کیا تھا سکینہ فرش سے، وہ بندِ کفن ٹوٹ کر جب گرے تھے، سرور نے رخصت کیا تھا تڑپ کے، زہرا کی میت دعا گو تھی رب سے، صبر ہو عطا میرے بچے کو اب سے۔ اتر کر فرش سے اٹھایا جو شہ نے، گلے سے لگایا حجت نے جیسے، لپٹ کر پدر سے کیا اس نے گریہ، مجاہد پدر سے یہ کہتی ہے دکھیا، نہ جاؤ ہمیں چھوڑ کر تم خدارا، پانی کے بدلے میں اصغر کو مارا ہے، نہ جاؤ ہمیں چھوڑ کر تم خدارا، پانی کے بدلے میں اصغر کو مارا ہے، ظالم زمانہ جہالت پہ اترا، مقتل میں دیکھو تو ہر سو ہے خطرہ، جنازہ ہمارا یہ اٹھنے نہ دیں گے، نہ دیں گے تمہیں ہم پہ رونے بلکنے، عزت شہادت ہے رب کی طرف سے، کہہ دینا بیٹی یہ میری طرف سے۔ حسین سخی پہ عجب ہے یہ غربت، میسر نہ ہوگی مجاہد کو تربت، نہ ہوگا جنازہ نہ آئیں گے زائر، سمجھتا ہے ایسا ہی ظالم یہ کائر۔ ظالم سے ڈٹ کے یہ کہنا ہے تم کو، تمہاری گواہی ہی خیبر شکن ہو، مظلوم ہیں ہم شکستہ نہیں ہیں، پھر دیکھ ظالم ہم آل علی ہیں، کریں گے نہیں تیرے جیسے کی بیعت، اٹھا لے تو اپنی حکومت کی میت، اسلام پہ زندگانی ہے واری، نیزے پہ ہم ہیں قرآن کے قاری۔ خدا سے دعا کو اٹھے ہاتھ شہ کے، زہرا نے خالق سے مانگا ہو جیسے، اے خالق میرے میری فریاد سن لے، یہ زہرا کی جیسی کو تو صبر دے دے۔ امانت سنبھالو ہم آئیں گے لینے، بہن کے حوالے کیا اس کو شہ نے۔ خدا کے ولی کے جو گھر میں پلی ہے، یہ زینب ہے مثل علی جو کھڑی ہے۔ رخصت پہ اترے تھے گھوڑے سے اپنے، بنی کہا تھا مقتل میں شہ نے، مقتل سے لایا ہے شہ کو ثنا نے۔ خدا آئے ہیں زندان بیٹی سے ملنے، خدا آئے ہیں زندان بیٹی سے ملنے۔ کیا بات ہے، کیا بات ہے۔ مشُم مولا حسین۔ کر سا مشرووُم مشُم مولا حسین۔ حسین، ٲنہِ ایٖمانٕے رٔچھُم مولا حسین۔ کر سا مشروم مشُم مولا حسین، آنہِ ایمانٕے رٔچھُم مولا حسین۔ أچھ وچم برُنٛد کھنٛڈ تہٕ ووتُس کربلا۔ أچھ وچم برُنٛد کھنٛڈ تہٕ ووتُس کربلا۔ چشم مُژرایوم وُچھُم مولا حسین۔ میں ملتمس ہوں ذیشان جے پوری صاحب سے کہ پوڈیم پہ آ کے ہدیہ گزاری بدربار امام عالی مقام علیہ السلام کریں۔ ذیشان جے پوری صاحب۔ اس کو ہاتھ میں پڑے۔ السلام علیکم ورحمۃ اللہ۔ بارگاہ ابوالفضل العباس علیہ السلام۔ اکھ اکھ کلام نمبر پٔرِتھ أتھۍ منٛز۔ میں انتخاب میں ذرا پھنس گیا تھا منیب صاحب سے، جیت ملی، میں بھی نوحے کے چند شعر آپ کی خدمت میں پیش کروں گا۔ عظمت قرآن پیاسا مر گیا۔ عظمت قرآن پیاسا مر گیا، حاصل ایمان پیاسا مر گیا۔ آج ہیں لاکھوں سبیلیں جس جگہ، آج ہیں آج ہیں لاکھوں سبیلیں جس جگہ، واہ، واہ، واہ۔ اس جگہ مہمان پیاسا مر گیا۔ ہائے، کیا کہنا؟ آج ہیں لاکھوں سبیلیں جس جگہ، اس جگہ مہمان پیاسا مر گیا۔ کیا بات ہے، کیا بات ہے۔ اور ممبروں پر فاسق و بدکار تھے۔ ممبروں پر فاسق و بدکار تھے، دین کا سلطان پیاسا مر گیا۔ ممبروں پر فاسق و بدکار تھے، دین کا سلطان پیاسا مر گیا۔ اور خلق دریا جس کی الفت میں ہوا، خلق دریا جس کی الفت میں ہوا، وہ سر میدان پیاسا مر گیا، وہ سر میدان پیاسا مر گیا۔ طاہر صاحب، یہ شعر دیکھیے کہ دیکھتے ہیں یہ فرشتوں کے سجود، دیکھتے ہیں، دیکھتے ہیں یہ فرشتوں کے سجود، حضرت انسان پیاسا مر گیا۔ دیکھتے ہیں یہ فرشتوں کے سجود، حضرت انسان پیاسا مر گیا۔ کیا درد ہے۔ واہ۔ دیکھتے ہیں یہ فرشتوں کے سجود، حضرت انسان پیاسا مر گیا۔ واہ، واہ، واہ۔ اور کیا کرے گا یہ تیری بیعت یزید؟ کیا کرے؟ کیا کرے گا یہ تیری بیعت یزید؟ مالک ذیشان پیاسا مر گیا، عظمت قرآن پیاسا مر گیا۔ کیا کرے گا یہ تیری بیعت یزید؟ مالک ذیشان پیاسا مر گیا، عظمت قرآن پیاسا مر گیا، حاصل ایمان پیاسا مر گیا۔ جزاک اللہ، جزاک اللہ، شکریہ۔ بہت بہت شکریہ۔ انتہائی پرمغز کلام تھا۔ دٔدِوَن باغس آش حسین، دٔدِوَن باغس آش حسین، ظلمس جبرس ناش حسین، لولُک جذبُک دعویٰ میون۔ دٔدِوَن باغس آش حسین، ظلمس جبرس ناش حسین، لولُک جذبُک دعویٰ میون، چشمن میانٮ۪ن گاش حسین۔ میں اسی تناظر میں جناب مظفر حسین مظفر صاحب سے ملتمس ہوں کہ یہاں پہ آ کے ہدیہ گزاری پیش کرے بدربار امام عالی مقام علیہ السلام۔ مظفر حسین مظفر صاحب۔ زٕ مِصرٕ اکھ۔ ارشاد۔ قلم نٹان زیو ہۄکھان، بہٕ کیٛاہ لیکھان کربلا۔ قلم نٹان زیو ہۄکھان، بہٕ کیٛاہ لیکھان کربلا۔ یپٲرۍ چھم نظر پِلان، تپٲرۍ وٕچھان کربلا۔ یپٲرۍ چھم نظر پِلان، تپٲرۍ وٕچھان کربلا۔ گُمان سٲرۍ پیٚٹھۍ گژھان، یُتھُے وٕچھان چھُس موسمن۔ گُمان سٲرۍ پیٚٹھۍ گژھان، یُتھُے وٕچھان چھُس موسمن۔ یمن تہٕ شام فلسطین رقم کران کربلا۔ گُمان سٲرۍ پیٚٹھۍ گژھان، یُتھُے وٕچھان چھُس موسمن۔ یمن تہٕ شام فلسطین رقم کران کربلا۔ أتھۍ سۭتۍ کرٕ بیٛاکھ عرض۔ زمانے جان پٲٹھۍ ودان حسینس۔ زمانے جان پٲٹھۍ ودان حسینس۔ چھۄکن مرہم کران چھۄکھ لد حسینس۔ حیٲتی کاش بیٚیہِ فرصت دی ہے، بہٕ ودٕ ہا پرٛٲنۍ پٲٹھۍ دۄکھٕ لد حسینس۔ کیا بات، کیا بات۔ عرض چھُ کوٚرمُت۔ ارشاد۔ ریگ زارس کیٛاہ بخش ریگ زارس کیٛاہ بخشُتھ توقیٖر یا حسین۔ ریگ زارس کیٛاہ بخشُتھ توقیٖر یا حسین۔ اکھ اکھ لفظس از گژھان تفسیٖر یا حسین۔ اکھ اکھ لفظس از گژھان تفسیٖر یا حسین۔ پرٛٮ۪تھ مٔنزِل ترٛووُتھ کوٚرُتھ شُکر الہی۔ پرٛٮ۪تھ مٔنزِل ترٛووُتھ تہٕ کوٚرُتھ شُکر الہی۔ تا ابد کائناتس بنیوکھ تشہیٖر یا حسین۔ تا ابد کائناتس بنیو تشہیٖر یا حسین۔ امہِ کھۄتہٕ کیٛاہ وزن وِہِلۍ واو بیٚیہِ سُہ اصغرُن سر۔ امہِ کھۄتہٕ کیٛاہ وزن وِہِلۍ واو بیٚیہِ سُہ اصغرُن سُہ سر۔ خلیل سٕنٛدِس خوابس کوٚرُتھ تعبیٖر یا حسین۔ یوٚدوَے گُلۍ قلم گٔے، علم ما پیٚیہِ ؤسۍ۔ یوٚدوَے گُلۍ قلم گٔے، علم ما پیٚیہِ ؤسۍ۔ تس ٲسۍ ونان عباس بیٚیہِ ناقد البصیٖر یا حسین۔ تس ٲسۍ ونان عباس بیٚیہِ ناقد البصیٖر یا حسین۔ پردٕ دٲری کِژھ ؤژھ گرد زمینہِ کربلاہس۔ پردٕ دٲری کِژھ ؤژھ گرد زمینہِ کربلاہس۔ یہِ نہٕ بے پردٕ گژھن ییٚتہِ آیتِ تطہیٖر یا حسین۔ یہِ نہٕ بے پردٕ گژھن ییٚتہِ آیتِ تطہیٖر یا حسین۔ پھٹوٕنۍ جوٲنی اکبرٕنۍ بیٚیہِ آو نہٕ محمد۔ پھٹوٕنۍ جوٲنی اکبرٕنۍ بیٚیہِ آو نہٕ محمد۔ کۭتیاہ کٔرِتھ قۄربان بیٚیہِ سُہ بے شیٖر یا حسین۔ یہِ چھُم یَتھ منٛز ژوٚلمُت زٮ۪و ہۄکھان، قلم نٹان، بہٕ کیٛاہ لیکھان کربلا۔ گرِ گرِ یاد ییٚلہِ چھَم پٮ۪وان شُمبرٕنۍ شمشیر یا حسین۔ ٲخری شعر چھُ عصرِ عاشوٗر ییٚلہِ گرد ؤژھ زمینہِ کربلاہس۔ عصرِ عاشوٗر ییٚلہِ گرد ؤژھ زمینہِ کربلاہس، قۄربان کٔرتھکھ اُمتس صغیٖر و کبیٖر یا حسین۔ ریگ زارس کیٛاہ بخشو توقیٖر یا حسین۔ اکھ اکھ لفظ از گژھان تفسیٖر یا حسین۔ واہ واہ، شُکریہ، جزاک اللہ۔ شُکریہ مظفر حسین صٲب۔ ٲنہٕ کُنیُرُک صاحبِ تنویٖر أسۍ۔ ٲنہٕ کُنیُرُک صاحبِ تنویٖر أسۍ، دوٗرِ باسان مُضطر و دلگیٖر أسۍ۔ یِنہٕ سا زٲنِو شٲعرو کٔر شٲعری۔ ٲنہٕ کُنیُرُک صاحبِ تنویٖر أسۍ، دوٗرِ باسان مُضطر و دلگیٖر أسۍ۔ یِنہٕ سا زٲنِو شٲعرو کٔر شٲعری، عشق فرقانس کران تفسیٖر أسۍ۔ اسی جذبے کے ساتھ میں یہاں پہ بلانا چاہتا ہوں اپنے دیرینہ دوست شوکت شہباز کو۔ جناب شوکت شہباز ہدیہ گزاری پیش کریں گے انشاءاللہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کچھ مسدس آپ کی زحمت تمام۔ ارشاد۔ رنج و غم ہے کس کی جانب سے، خوشی دیتا ہے کون؟ واہ۔ رنج و غم ہے کس کی جانب سے، خوشی دیتا ہے کون؟ موت کس کے ہاتھ میں ہے، زندگی دیتا ہے کون؟ واہ۔ اور کس کے سورج سے منور روز ہوتی ہے سحر؟ کس کے سورج سے منور روز ہوتی ہے سحر؟ اور دامن بھر کے شب کو تیرگی دیتا ہے کون؟ کیا بات۔ اور دامن بھر کے شب کو تیرگی دیتا ہے کون؟ اور یہ دیکھیے کہ مایوس تیرے در سے سوالی نہیں گیا۔ مایوس۔ مایوس تیرے در سے سوالی نہیں گیا، کانٹوں کو پوجنے کوئی مالی نہیں گیا۔ مانگی تھی اس نے بیعت، سر دے دیا تو نے۔ مانگی تھی اس نے بیعت، سر دے دیا تو نے، در سے تیرے یزید بھی خالی نہیں گیا۔ در سے تیرے یزید بھی خالی نہیں گیا۔ اور یہ دیکھیں کہ یہ دل کی خواہش ہی کہہ رہی ہے، یہ دل کی خواہش ہی کہہ رہی ہے کہ نور اول عظیم لکھنا۔ یہ دل کی خواہش ہی کہہ رہی ہے کہ نور اول عظیم لکھنا۔ یہ شہر و در ہے علم کے، انہیں سلیم لکھنا، علیم لکھنا۔ میں حسن کے سارے زاویوں کو انہی دو ناموں میں ڈھونڈتا ہوں۔ میں حسن کے سارے زاویوں کو انہی دو ناموں میں ڈھونڈتا ہوں۔ میرا عقیدہ سا بن گیا ہے، یا عین لکھنا یا میم لکھنا۔ اور یہ دیکھیے کہ یہ کون ہے جو نیزے پہ کرتا ہے تلاوت؟ یہ کون ہے جو نیزے پہ کرتا ہے تلاوت؟ یہ کس کے لہو نے لکھی ہے ریت پہ آیت؟ ہے زندہ ضمیروں پہ بھلا کس کی حکومت؟ کرتے ہیں عرش والے بھی ہر روز زیارت۔ وہ ابن علی شیر جلی میرا حسین ہے، ولیوں کا ولی سب سے سخی میرا حسین ہے۔ اور یہ کہ علی اصغر علیہ السلام کہہ رہے ہیں نہر فرات پہ۔ خطبہ علی اصغر علیہ السلام نے دیا، بڑی کہانی ہے۔ تم کرتے ہو مغموم ہواؤں کو جو مہمیز، اشکیوں سے کہتے ہیں۔ تم کرتے ہو مغموم ہواؤں کو جو مہمیز، ہم لوگ بھی کرتے ہیں راہوارِ کرم تیز۔ سوچو کبھی لڑ سکتے ہیں کیا بنجر و زرخیز؟ تم پی کے بھی پیاسے ہو اور ہم پیاس میں لبریز۔ جہنم کی طرف اپنی عمل جھونک رہے ہو، کھاتے بھی ہمارا اور ہم ہی بھونک رہے ہو۔ واہ واہ۔ تم کرتے ہو مغموم ہواؤں کو جو مہمیز، ہم لوگ بھی کرتے ہیں راہوارِ کرم تیز۔ سوچو کبھی لڑ سکتے ہیں کیا بنجر و زرخیز؟ تم پی کے بھی پیاسے ہو اور ہم پیاس میں لبریز۔ جہنم کی طرف اپنی عمل جھونک رہے ہو، کھاتے بھی ہمارا ہو اور ہم ہی بھونک رہے ہو۔ کشمیری میں ایک دو چار مصرعے۔ ارشاد۔ چھُ از پرٛٮ۪تھ ذراتس خاک برسر۔ چھُ از پرٛٮ۪تھ ذراتس خاک برسر۔ کٔرِتھ زن۔